السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز رَنو أسۍ آزٕ ٹھوٗل تہٕ بیٚیہِ گۄگجہِ ہَچہِ۔ اَمِچ فرمٲیش ٲس اَسہِ عباداللہ راہ صٲبَن دِژمٕژ، تِکیٛازِ یہِ سیُن چھُ بَٹہٕ مٲلۍ صٲبنِس دۄہَس پٮ۪ٹھ خصوٗصاً یِوان رَننہٕ۔ ٹھوٗل لٲگۍ مےٚ سِوٕنۍ تہٕ وۄنۍ کھولوکھ ییٚمہِ آرٕ منٛز یِمہٕ گۄگجہِ ہَچہِ۔ گۄگجہِ ہَچَن دِژ مےٚ نظر تہٕ کیوٚم شیوٚم ما چھُکھ، تہٕ تِکیٛازِ کُنہِ وقتہٕ چھُ ہۄکھٕ سِنِس کیوٚم تہِ آسان، تہٕ یِم آسہٕ بالکل سٕپیشَل گۄگجہِ ہَچہِ۔ یَپٲرۍ کِنۍ لٲج مےٚ یَتھ تایہِ منٛز آب ہَن تہٕ اَتھ منٛز چھُ یِمَن گۄگجہِ ہَچَن مےٚ پھُکُر کھالُن۔ بسم اللہ کٔرِتھ ترٛاوو وۄنۍ یِم گۄگجہِ ہَچہِ اَتھ آبَس منٛز۔ بَٹہٕ مٲلۍ صٲب چھِ تھدِ پایُک بُزرگ تہٕ یہِ چھُ سٮ۪ٹھاہ سخی اوسمُت، أمِس چھِ بَتہٕ مول ٲسمٕتۍ وَنان۔ وۄنۍ تھاوٕ بہٕ یِمَن گۄگجہِ ہَچَن ٹھانہٕ ہَن دِتھ تہٕ یَپٲرۍ کِنۍ چھِ تاپھ ہَن تہِ جان۔ فی الحال بیٚہمہٕ بہٕ تاپَس۔ تاپَس بِہُن چھِ اِنسان سٕنٛدِ خٲطرٕ ضروٗری، تِکیٛازِ تاپَس منٛز چھِ وٲفِر مقدارَس منٛز وِٹامِن ڈی آسان، یُس زَن اِنسان سٕنٛدِ جِسمہٕ باپتھ سٮ۪ٹھٕے ضروٗری چھِ۔ اللہ تعالیٰ سٕنٛدٮ۪ن کۭتہَن کرمَن ہُنٛد کرو شُکُر ادا۔ مُفت چھُ اَسہِ تاپھ کہِ ذٔریعہٕ وِٹامِن ڈی میلان۔ یَپٲرۍ کِنۍ چھِ پِنکو تہِ تاپَس منٛز کولنِس ٲشہِ سان ہاکہٕ ہَن کھٮ۪وان۔ یِمہٕ جانوَر تہِ چھِ سٮ۪ٹھٕے خۄش زِ بہار ہیوٚتُن یُن۔ وۄنۍ گژھٕ بہٕ کِچنَس منٛز واپَس تہٕ بہٕ دِمہٕ ٹھوٗلَن نظر۔ ٹھوٗل چھِ بالکل اَصٕل پٲٹھۍ سِونہٕ آمٕتۍ تہٕ وۄنۍ والَن بہٕ تٲو گَگہٕ پٮ۪ٹھٕ بۄن تہٕ اَمہِ پَتہٕ دِمو وۄنۍ گۄگجہِ ہَچَن تہِ نظر۔ ماشاء اللہ، ماشاء اللہ، گۄگجہِ ہَچہِ تہِ چھِ اَصٕل سِونہٕ آمژٕ، یِمَن کیُتھ خوشبوٗ چھُ یِوان۔ بَڑٕ خۄش چھُ مےٚ یہِ لَگان۔ وۄنۍ والو یہِ تٲو تہِ گَگہٕ پٮ۪ٹھٕ بۄن تہٕ وۄنۍ لٲج مےٚ یَپٲرۍ کِنۍ یِہوٚے تٲو چھٔلِتھ گَگَس تہٕ اَتھ منٛز کَرَکھ بہٕ یِم ٹھوٗل فرٛاے تہٕ فی الحال تُلہٕ بہٕ گۄڈٕ یِمَن کَنٛجہِ۔ یِمَن لُکَن بَٹہٕ مٲلۍ صٲبَس سۭتۍ عقیٖدت چھِ، تِم چھِنہٕ ہرگِز أمۍ سٕنٛدِس وۄرثَس پٮ۪ٹھ ماز رَنان۔ صرف گژھِ اَتھ دۄہَس پٮ۪ٹھ ٹھوٗل تہٕ گۄگجہِ ہَچہِ یا ژامَن تہٕ گۄگجہِ ہَچہِ رَننہٕ یُن۔ تہٕ یَپٲرۍ کِنۍ آیہِ تٲو تہٕ اَتھ منٛز ترٛٲو مےٚ تیٖلہِ ہَن تہٕ سۭتۍ سۭتۍ کَرٕ بہٕ یِمَن ٹھوٗلَن سُراخ تہِ ییٚمہِ مِشہِ سۭتۍ۔ ٹھوٗلَن چھِ سُراخ آسان ضروٗری کَرُن، تِکیٛازِ نَتہٕ چھِ ٹھوٗل ہٮ۪کان پھٔٹِتھ تہٕ بیٚیہِ چھِ اَمہِ سُراخ کَرنہٕ سۭتۍ ٹھوٗلَس مصالہٕ واتان اَندَر تام۔ ٹھوٗل تہِ گژھن یَپٲرۍ کِنۍ فرٛاے تہٕ یَپٲرۍ کِنۍ تھاوٕ بہٕ گَگَس پٮ۪ٹھ لیٚج لٲگِتھ تہٕ اَتھ ترٛاوٕ بہٕ آبہٕ ہَن، تانۍ گژھِ یہِ ٹھوٗلو باپتھ یہِ رَس ہَن گرم، تِکیٛازِ دامبرِس پٮ۪ٹھ چھِ دۄنوٕنی گَگَن آسان کٲم ہیٚنۍ تہٕ سیُن رَننَس منٛز تہِ چھِ جلدی گژھان۔ یَپٲرۍ کِنۍ کٔرۍ مےٚ ییٖتِس کالَس ٹھوٗل تہِ فرٛاے تہٕ وۄنۍ کَروکھ یِم ٹھوٗل اَتھ رَسہِ منٛز ایڈ۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن وِورَن ہُنٛد تہہِ دِلہِ شُکریہ ادا زِ تِم چھِ سٲنۍ ویٖڈیو لایِک کَران تہٕ جان جان کومٮ۪نٛٹ کٔرِتھ چھِ ذایقہ آز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ تہِ لول۔ سٲری ٹھوٗل لٲگۍ مےٚ لیٚجہِ منٛز پاکَس تہٕ وۄنۍ تَلَکھ بہٕ گۄگجہِ ہَچہِ یَتھ تیٖلَس منٛز۔ تُہۍ وٕچھتو، گۄگجہِ ہَچہِ چھِ بالکل سافٹ گٔمژٕ۔ سِوَن پھُکرٕ سۭتی یِمہٕ گۄگجہِ ہَچہِ چھِ اَصٕل پٲٹھۍ فرٛاے کَرنہِ۔ یَپٲرۍ کِنٮ۪تھ چھِ مےٚ ٹھوٗل خٲلی آبَس منٛز پاکَس لٲگمٕتۍ تہٕ یِمَن چھِ لیٚدٕر، بٲدیانہٕ، اَجوایِن تہٕ نوٗن کَرُن ایڈ۔ تہٕ اَمہِ پَتہٕ چھِ لیٚجہِ تھاوٕنۍ ٹھانہٕ ہَن دِتھ تہٕ یِمَن لَگہِ پاکھ تہٕ ییٖتِس کالَس گژھن یَپٲرۍ کِنٮ۪تھ گۄگجہِ ہَچہِ تہِ فرٛاے۔ یِمَن ٹھوٗلَن یوٗتاہ پاکھ دِمو، تیوٗتاہ چھِ یِمَن ہُنٛد رَس قطرٕ میٹھان تہٕ سیُن چھِ سٮ۪ٹھٕے مَزٕدار گژھان۔ وۄنۍ کَرو یِمہٕ گۄگجہِ ہَچہِ تہِ یِمَن ٹھوٗلَن سۭتۍ ایڈ تہٕ دِمو خوٗب پاکھ ہَن۔ تہٕ سۭتی چھُ مےٚ یِمَن خٲطرٕ بَگار تہِ تیار کَرُن تہٕ سُہ بَگار ہَن تہِ لَگاووکھ پٮ۪ٹھ۔ تہٕ اَدٕ وٕچھتو ٹھوٗل تہٕ گۄگجہِ ہَچہِ کیٛاہ مَزٕدار چھِ گژھان۔ یَپٲرۍ کِنۍ اوس مےٚ تھوٚمُت گَنٛڈٕ کَترٲیِتھ تہٕ یہِ ترٛوو مےٚ یَتھ تیٖلَس منٛز تہٕ یہِ کَرَن بہٕ فرٛاے۔ گَنٛڈٕ فرٛاے گٔژھِتھ چھُ مےٚ وۄنۍ اَتھ اَکھ ٹماٹر تہِ ایڈ کَرُن تہٕ یہِ ٹماٹر تہِ کَرَن بہٕ فرٛاے تہٕ اَمہِ پَتہٕ کَرٕ بہٕ اَتھ سۭتی بیٖٹ روٗٹٕکۍ کینٛہہ پیٖس تہِ ایڈ۔ بیٖٹ روٗٹ ایڈ کَرنہٕ پَتہٕ کَروکھ یِم بیٚیہِ مِنٹَس ڈۄڈَس مِنٹَس فرٛاے تہٕ یَپٲرۍ کِنۍ چھِ لیٚجہِ منٛز گۄگجہِ ہَچہِ تہٕ ٹھوٗل گرٛٮ۪کان تہٕ اَتھ کَرٕ بہٕ بیٚیہِ کینٛہہ مصالہٕ ایڈ، یعنی کہِ کَہوٕ ٲلہٕ تہٕ بیٚیہِ دالچیٖن کَلَم اَکھ۔ اَمہِ پَتہٕ دِمو یِمَن ٹماٹرَن بیٚیہِ کھَلَن تہٕ یِمَن ترٛاوو زِرۍ چَمچہٕ اَکھ۔ زیُر ترٛاونہٕ پَتہٕ دِمو اَتھ بیٚیہِ کھَلنہٕ زٕ ژور، تاکہِ یہِ زیُر گژھِ فرٛاے تہٕ اَتھ نیرِ مُشُک۔ رستس سۭتی کروس وۄنۍ مرژٕوانٛگن تہِ ایڈ۔ بیٚیہِ کروس مسالہٕ چمچہٕ ہن اکھ تہِ ایڈ تہٕ کرون وۄنۍ یہِ بیٚیہِ تھوڑا سا فرٛاے تہٕ سۭتی کروس رس کاشوٕ اکھ زٕ ایڈ تہٕ کرون بالکل اصل پٲٹھۍ یہِ بگار ہن تیار۔ تمہِ پتہٕ چھِ یہِ بگار ہن یِمن ٹھوٗلن تہٕ گۄگجہِ ہچن پٮ۪ٹھٕ ترٛاوٕنۍ۔ ٹھوٗلن تہٕ گۄگجہِ ہچن لٔج أتھۍ پٮ۪ٹھ واریاہ پاکہٕ ہن، مگر یہِ بگار ہن ترٛٲوِتھ دِموکھ بیٚیہِ پاکہٕ ہن۔ ٹھوٗل تہٕ یِم گۄگجہِ ہچہِ چھِ تیٖتیٛاہ ذایقہٕ دار گژھان زِ رِستہٕ گۄشتاب تہٕ کۄکر ماز چھِ اِنسانَس بالکل مٔشِتھ گژھان۔ وۄنۍ دِمو اَتھ سِنِس پاکہٕ ہن تہٕ لیٚجہِ تھاوو ٹھانہٕ ہن دِتھ تہٕ یَپٲرۍ کِنۍ دِمہٕ بہٕ نظر زِ شیروَن کھیٚیا پَنٕنۍ تھٲلۍ۔ شیروَن تہِ دیُت آزٕ خوٗب تاپھ ہن پانَس۔ أمۍ چھِ تھٲلۍ لیٚوِتھ تھٲومٕژ۔ یہِ تہِ چھُ وَنان زِ بَڑٕ مَزٕ آو۔ یَپٲرۍ کِنۍ آیَس بہٕ کِچنَس منٛز تہٕ وۄنۍ چھَس بہٕ یِمَن ٹھوٗلَن دِوان نظر زِ گۄگجہِ ہَچہِ تہٕ ٹھوٗل چھا تیار آمٕتۍ۔ ماشاء اللہ، ماشاء اللہ، بالکل تیار چھِ آمٕتۍ۔ بَتہٕ ہن چھِ مےٚ تھٲومٕژ چِنہِ منٛز شیٖرِتھ تہٕ بسم اللہ کٔرِتھ شیرُن وۄنۍ یہِ سیُن تہِ بانَس منٛز تہٕ تاکہِ تۄہہِ سۭتۍ کَرو شیر، تُہۍ تہِ وٕچھِو سیُن کیُتھ چھُ گوٚمُت۔ آز کل چھِ بازرَس منٛز رنٛگہٕ رنٛگہٕ سبزی آسان، مگر توٚپتہٕ تہِ چھِ شوقہٕ تہٕ ذوقہٕ سان أسۍ پَنٕنۍ رٮ۪وٲیتی سِنۍ ژھانٛڈان، کھٮ۪وان تہٕ وَنٛدَس منٛز یِمَن سِنٮ۪ن ہُنٛد لطف تُلان۔ اگر تۄہہِ گۄگجہِ ہَچہِ میلَن، تُہۍ تہِ منٲوزیو بَٹہٕ مٲلۍ صٲبُن وَرُس شوقہٕ سان تہٕ تُلزیو اَمہِ نعمتُک لطف۔ بسم اللہ کٔرِتھ کَرٕ بہٕ وۄنۍ بَتہٕ کھیوٚن شروٗع۔ شاہدہ جی اوس لیوٗکھمُت کومٮ۪نٛٹ باکسَس منٛز زِ تۄہہِ چھُنہٕ ٹایم کینٛہہ تہٕ مگر نُسخہٕ وَننہٕ باپَتھ کٔرۍتو ٹایم۔ چوٗنٛکہِ شاہدہ جی، مےٚ ٲس دِژمٕژ دۄن ویٖڈیووَن منٛز مسیج تِمَن، یِم سوال چھِ کَران، مگر تۄہہِ تہٕ بیٚیہِ اوس بیٚکۍ أکۍ وِورَن لیوٗکھمُت تَتھ مُتعلِق پَتہٕ۔ باقیو اوس نہٕ کٲنٛسے تہِ لیوٗکھمُت، باقی وِور چھِ مُسلسل سوال کَران، تَمیُک مطلب گوٚو تِم چھِنہٕ پوٗرٕ ویٖڈیو وٕچھٲنی۔ ییٚلہِ نہٕ تِمو سُہ مسیج بوٗز تہٕ تِم کَتہِ بوزہَن نُسخہٕ؟ فی الحال چھِ ماہِ مُبارکٕچ تیٲری چلان تہٕ وٕنکٮ۪ن چھُ واریاہ آوریٛار۔ اَسہِ کھیٚیہِ بَتہٕ ہن تہٕ اللہ تعالیٰ ہَس کُن کوٚر شُکُر ادا۔ گۄگجہِ ہَچہِ تہٕ ٹھوٗل چھِ سٮ۪ٹھٕے مَزٕدار گٔمٕتۍ، بَتَس آو سٮ۪ٹھٕے لطف۔ وۄنۍ اگر تۄہہِ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل چھِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو۔ اِنشاء اللہ رحمان یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔